کٲنٛسہِ چھِ پٮ۪وان ضروٗرت واریاہ زیادٕ، اہل و عیالس چھُس پرٕ پٮ۪وان، واریاہ مُشکلات چھِس، مُصیٖبت چھُس۔ یہِ چھُ وۄنۍ گامس اندرٕے نظر ترٛاوان، ہُہ پھلٲنِس چھُ صاحبِ ثروت، پھلٲنۍ چھُ آسوٗدٕ حال، أمِس چھُ رۄبن سوٗزمُت، مطلب، بہٕ گژھٕ أمِسٕے، بہٕ منٛگہٕ أمِسٕے حاجت۔ یہِ چھُ گژھان، اتہِ کیٛاہ چھُس یہِ دپان؟ اتہِ چھُس یہِ 500 رۄپیہِ دِوان، اتہِ چھُس یہِ 200 دِوان، یِم کتھ لگن أمِس؟ اور بعض اوقات رپورٹ برابر، بعض اوقات چھُس دپان، ہے، مےٚ نسا چھُے کینٛہہ، حالانکہ مال و دولت وٲفر مقدارس اندر آسان، دپان چھُس، مےٚ چھُے نہٕ، ونان چھُس اپُز۔ مۄخصر دِوان چھُس نہٕ کینٛہہ، حاجت چھُس نہٕ کڑان۔ حالانکہ مسلمان، ییٚمِس مسلمان بٲے سُنٛد حاجت کڑِ، یہِ چھُ بوٚڑ عمل، یہِ چھُ بجو اعمالو اندر، یہِ چھُ افضل عمل۔ لیکن أمِس چھُنہٕ یہِ دیُنُے، وۄنۍ کیٛاہ یہِ امہِ پتہٕ سونٛچان؟ اور کُنہِ ساتہٕ چھُ یہِ تہِ رپورٹ کہِ کُنہِ ساتہٕ چھُ اکھ بوٚڑ مٔہنیوٗ أمِس غریٖبس، أمِس حاجت منٛدس، حاجت لگہِ کٲنٛسہِ تہِ، أمیٖرس تہِ، أمِس چھُ یہِ حاجت دِوان، لیکن پٔتۍ کِنۍ چھُ أمۍ سُنٛد یہِ عزت آسان أمۍ دُکان دُکان پتہٕ گلی گلی تہٕ کوچہِ کوچہِ کُنمُت۔ وۄنۍ کیٛاہ کرِ؟ ییٚلہِ یہِ پتہٕ بوزان، أمِس کیٛاہ دِلس سپدان حال؟ یہِ چھُ واریاہ مغموم گژھان، واریاہ پریشان گژھان۔ کیٛازِ؟ عزت نفس چھُ پرٛٮ۪تھ کٲنٛسہِ۔ یہِ چھُ واریاہ زیادٕ پریشان گژھان۔ اور بعض اوقات چھُ پتہٕ اَڑیو کھیوٚمُت قسم تہِ تہٕ کھٮ۪وان تہِ۔ أڑۍ چھِ پتہٕ دپان، ہے، بہٕ کرٕ زٕ نمبر کار، مگر أمِس برونٛٹھ کنہِ ناو گژھِ زانٛہہ۔ اور تِم چھِ پتہٕ کران۔ سُہ کیٛاہ گوٚو پتہٕ؟ تِم چھِ پتہٕ دپان، ہے، بہٕ ہسا گژھٕ بینکسٕے، یہِ دِیَم لون تہِ، بیٚیہِ ناو کٕنٮ۪م یہِ عزت دُکان پتہٕ دُکان۔ تِم چھِ پتہٕ مجبوٗرن یہِ کران، مگر یہِ کٔمۍ کرنٲیِس؟ ژےٚ تہٕ مےٚ۔ آ، یہِ کرنوو یہِ انسان، یہِ مسلمان بوے، ژےٚ تہٕ مےٚ۔ اسہِ اوس رۄبِ کائناتن مال و دولت سوٗزمُت، پونٛسہٕ سوٗزمُت۔ اسہِ کوٚرُے نہٕ أمِس حاجت، او، یہِ گوٚو نا مجبوٗر۔ أمِس چھُ پانس یِوان گۄناہ، أمۍ کوٚر بینکس سۭتۍ یہِ۔ لیکن مسلمانو، ژےٚ تہٕ مےٚ تہِ چھُ برابر گۄناہ اتھ منٛز۔